ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ ٲسۍ سبق پران میونُے وطن مبارک، تہٕ سُہ کریو اَسہِ مُکمل، تہٕ آز پکو برٛونٛہہ کُن تہٕ کرو تَمِچ مشق۔ تہٕ مشقہِ ہُنٛد یُس اَسہِ گۄڈٕنیُک سوال اوس، سُہ اوس لفظ تہٕ معنی۔ تہٕ أسۍ پکو برٛونٛہہ کُن تہٕ کرو دوٚیِم سوال جواب۔ لیٖکھِو۔ أکِم سوال چھُ، شیٚہِلۍ کُلٮ۪ن تل کَمیُک فرش چھُ؟ تہٕ اَتھ لیکھو أسۍ جواب، شیٚہِلۍ کُلٮ۪ن تل چھُ سبزارُک فرش۔ دوٚیِم سوال چھُ، لولن منٛز کُس لول چھُ بوٚڑ؟ اَتھ گوٚو جواب، لولن منٛز چھُ بوٚڑ لول حُبِ وطن، یعنی وطنُک محبت۔ ترٛیٚیِم سوال چھُ، شٲعر سٕنٛزن کتھن کم پوش چھِ ہران؟ جواب گوٚو، شٲعر سٕنٛزن کتھن چھِ لولہٕ پوش ہران۔ تہٕ ترٛیٚیِم سوال چھُ وُنۍ اَتھ، شٲعرن کتھ شعرس منٛز چھُ یہِ خیال بوومُت؟ یعنی یہِ کتھ کتھ شعرس منٛز ؤنۍ شٲعرن؟ اَسہِ پزِ وطنس لول برُن۔ تہٕ اَتھ چھُ جواب، ؤیتو محبتُک بیول، بٔرۍتوس ماے تۄہہِ لول، لولن اندر چھُ بوٚڑ لول، حُبِ وطن مبارک۔ یعنی یتھ شعرس منٛز چھُ شٲعرن ووٚنمُت کہِ اَسہِ پزِ وطنس لول برُن۔ وۄنۍ چھُ ژوٗرِم سوالہٕ، پوٗنٛژمِس شعرس منٛز چھُ شٲعر وطنٕچ خوٗبصوٗرتی مُتعلق وَنان زِ پوشہٕ کُلٮ۪ن ہٕنٛزٕ لنجہِ چھےٚ واوٕ گرٛایہِ لگنہٕ سۭتۍ زَن تہِ داین ہٕنٛدۍ پٲٹھۍ پوشن للہٕ ناوان۔ تہٕ دَپان، یُس پوٗنٛژِم شعر اَسہِ پوٚر، تَتھ منٛز چھُ شٲعر وطنٕچ خوٗبصوٗرتی مُتعلق وَنان کہِ یِم ہسا جناب محترم کُلۍ لنجہِ چھےٚ، تِمن ییٚلہِ واو گرٛایہِ دِوان چھُ، واوٕ سۭتۍ تِم اورٕ یورٕ گوٗر گوٗر کران چھےٚ، زن باسان چھُ کہِ زن تہِ چھےٚ یِم دایہِ چھےٚ، زن تہِ چھِ تِم لۄکٹٮ۪ن بچن للہٕ ناوان۔ بیٚیہِ کتھ کتھ شعرس منٛز چھےٚ وطنٕچ خوٗبصوٗرتی ہٕنٛز کتھ کرنہٕ آمٕژ؟ تِمن شعرن ہٕنٛز وٮ۪ژھنَے تہِ کٔرِو۔ تہٕ دَپان، بیٚیہِ کتھ کتھ شعرس منٛز چھِ آمٕژ یہِ وطنٕچ خوٗبصوٗرتی مُتعلق وننہٕ، تہٕ تَمِچ تہِ کٔرۍتو وٮ۪ژھنَے۔ وٕچھتو تُہۍ ییٚتہِ نَسٕے جواب۔ سبزار فرش مخمل وتھرُن شیٚہِلۍ کُلٮ۪ن تل، مرگن نین تہٕ ڈارن وارٮ۪ن ونن مبارک۔ یتھ شعرس منٛز چھُ شٲعر وطنٕچ خوٗبصوٗرتی مُتعلق ونان زِ یُس سبزار شیٚہِلۍ کُلٮ۪ن تل چھُ، سُہ چھُ بالکل مخملُک فرش باسان۔ مرگن، نین، ڈارن، وارٮ۪ن تہٕ ونن منٛز تہِ چھُ مخملۍ فرش نظرِ گژھان۔ غرض، پرٛٮ۪تھ طرفہٕ چھُ مخملۍ سبزار نظرِ گژھان۔ پتہٕ چھُ بیٛاکھ، پرٛٮ۪تھ طرفہٕ جویہِ لاران، آرٕ کنٮ۪ن چھےٚ ژھاران، پرٛٮ۪تھ جایہِ ناگ پرٛاران، تریشہِ ہتن مُبارک۔ یتھ شعرس منٛز چھُ شٲعر وطنٕچ خوٗبصوٗرتی مُتعلق ونان زِ ییٚتہِ چھےٚ پرٛٮ۪تھ طرفہٕ آبہٕ جویہِ آرٕ کنٮ۪ن ژھاران ژھاران لاران۔ بیٚیہِ چھِ پرٛٮ۪تھ جایہِ ناگ تریشہِ ہتٮ۪ن تریش ہٮ۪تھ پرٛاران۔ تہٕ پتہٕ چھُ اتھ پوٗنٛژِم سوالہٕ۔ شٲعر چھُ نظمہٕ کِس ٲخری شعرس منٛز پنُن ژھوٚٹ ناو تہِ دِوان۔ اتھ ژھوٚٹِس ناوس چھِ لیٚکھُت ونان تہٕ ٲخری شعرس لیٚکھتیُک شعر۔ تہٕ دپان شٲعر چھُ، ییٚلہِ سُہ کانٛہہ نظم لیکھِ یا غزل لیکھِ، پتہٕ چھُ سُہ تتھ منٛز پنُن ژھوٚٹ ناو استعمال کران تہٕ تتھ چھِ ونان أسۍ لیٚکھُت۔ تہٕ اردوٗوَس منٛز چھِ اَتھ وَنان تخلص، یا فارسیَس منٛز تہِ چھِ وَنان تخلص۔ تہٕ یُس یہِ ٲخری شعر چھُ آسان، اَتھ چھِ وَنان لیٚکھتیُک شعر۔ اردوٗ تہٕ فارسی زبٲنۍ منٛز چھِ اَتھ ناوَس تخلص وَنان۔ تہٕ دَپان، اَتھ ہسا چھِ وَنان اردوٗوَس منٛز یا فارسیَس منٛز تخلص، یعنی شٲعر یُس ژھوٚٹ ناو پنٛنہِ اَصلی ناو بدلہٕ کران چھُ استعمال۔ یِتھ پٲٹھۍ پیٖرزادہ غلام احمد اوس تٔمِس ناو، تہٕ مگر سُہ اوس ناو ییٚمہِ سۭتۍ سُہ مشہوٗر گوٚو، سُہ اوس مہجوٗر، یعنی ژھوٚٹ ناو اوس تٔمۍ پنٛنِس، یُس سُہ پنٛنِس کلامَس اندر اوس استعمال کران، سُہ اوس مہجوٗر۔ تہٕ تَمے ناوٕ سۭتۍ گٔے تِم مشہوٗر تہِ۔ تہٕ یہِ گوٚو تخلص، یُس ژھوٚٹ ناو آسان چھُ، یُس شٲعر پنٛنہِ شٲعری منٛز استعمال کران چھُ پنٛنہِ اصلی ناوٕ بدلہٕ۔ لیٚکھُت دیُن چھُ محاورٕ تہِ، معنی چھُس کٲم اَنٛد واتناوٕنۍ۔ یعنی اگر أسۍ وَنو، أمۍ دیُت اَتھ لیٚکھُت، تَمیُک مطلب گوٚو کٲم وٲژ اَنٛد۔ کَتھ ژھۄٹراوٕنۍ یا کانٛہہ کَتھ ژھۄٹراوٕنۍ۔ لیٚکھُت چھُ شٲعرٕ سُنٛد ژھوٚٹ ناو۔ اَتھ ناوَس پٮ۪ٹھ چھُ یہِ نِشانہٕ تھاونہٕ یِوان۔ تہٕ دَپان، یہِ ہسا چھُ جناب محترم آسان ژھوٚٹ ناو، یُس شٲعر استعمال کران چھُ تہٕ تَتھ پٮ۪ٹھ چھُ یہِ نِشانہٕ تھاوان۔ شٲعرٕ سُنٛد ناو، لیٚکھُت یا تخلص۔ پیٖرزادہ غلام احمد، أمِس اوس تخلص مہجوٗر۔ عبدالاحد ڈار، أمِس اوس آزاد۔ دیٖناناتھ کول، أمِس اوس نادِم۔ غلام حسن بیگ عارف۔ اوس أمِس تخلص۔ ماسٹر جی یَس نِش کٔرِو یِمَن کٲشرٮ۪ن شٲعرَن ہٕنٛدۍ پوٗرٕ ناو معلوٗم۔ تہٕ دَپان، تُہۍ کٔرِو سا ماسٹر جی یَس نِش یِم شٲعر چھِ، کامل، راہی، مرغوب، فراق، عازم، راز، ناظر، شہباز، رسا، جانباز، یِمَن ہٕنٛدۍ اصلی ناو معلوٗم۔ وٕچھتو تُہۍ جواب۔ کامل، أمِس اوس ناو محمد امیٖن۔ راہی، تٔمِس چھُ ناو عبدالرحمان اصلی۔ مرغوب، غلام محمد گیری اوس تٔمِس ناو۔ فراق، غلام نبی۔ عازم، مظفر احمد۔ راز، محمد رفیق۔ اَمہِ پتہٕ چھُ ناظر، تٔمِس اوس ناو غلام نبی ٹاک۔ شہباز، علی محمد۔ رسا، عبدالقدوس۔ جانباز، غلام نبی ڈولہٕ وال۔ تہٕ اَمہِ پتہٕ چھِ کینٛہہ اَسہِ یِمن ناوتن بنٲوِو جمع۔ جواب، اَکٮ۪ن چھُ ناوُت، بیٚکٮ۪ن گوٚو جمع۔ مثال چھِ لٔنٛڈ، لنٛجہِ، یِتھَے پٲٹھۍ چھِ اَسہِ بناوٕنۍ باقٕے۔ ژٔنٛڈ، ژنٛجہِ، کٔنٛڈ، کنٛجہِ، سرٛنٛڈ، سرٛنٛجہِ، کھٔنٛڈ، کھنٛجہِ، ڈٔنٛڈ، ڈنٛجہِ۔ یعنی یِمن چھِ بالکل سیم چھِ یِمن، مٲنۍتو تُہۍ ترٛاے، یُس جمع بناونہٕ وِزِ چھُ یِمن اَکُے انہار سارنٕے۔ تہٕ یِتھ پٲٹھۍ گٔے کٲم، یِتھ پٲٹھۍ گٔے اَسہِ شےٚ سوال مُکمل۔ تہٕ اِنشاءاللہ باقٕے یُس اَتھ چھُ، سُہ کَرو اِنشاءاللہ آیندٕ۔ توٚتام دِیِو اِجازت، خدا حافظ۔